کماوُن، زکوٰۃ دیُن۔ یہِ قوم گژھِ نہٕ بربٲدی ہُنٛد شکار گژھُن، ہلاکتُک شکار گژھُن۔ مےٚ دوٚپ، مولا، زکوٰۃ کیٛاہ چھُے کرُن؟ دوٚپُن، غریٖبن تہٕ مسکیٖنن، محتاجن تہٕ پتھر پیٚمتٮ۪ن چھِ یہِ زکوٰۃ دِنۍ، تاکہِ یِنہٕ وول چھُ بوٚڑ دۄہ، یِم یتیٖم تہِ بناون یہِ عظیٖم بوٚڑ دۄہ، تاکہِ یِنہٕ وول چھُ عظمت وول دۄہ، تاکہِ یِمن تہِ گژھِ نہٕ دُشوٲری، یِم تہِ گژھن نہٕ پریشان۔ وَلہٕ میانہِ بایہِ، کڑ عیٖز برونٛٹھ برونٛٹھٕے پننِس مالس زکوٰۃ، مگر وۄنۍ ییٚمِس ژٕ یہِ زکوٰۃ دِکھ، اگر تٔمِس پننہِ جایہِ حقارت گٔے واے، مگر یہِ چھُ زکوٰۃس لایق، تیٚلہِ دوٚپنَے تٔمِس ٲسِن وَنان، یہِ چھے زکوٰۃ، نیتس منٛز ٲسۍ تھاوان، یہِ چھِ زکوٰۃ، أمِس ٲسۍ دَپان، یہِ چھُے میانہِ طرفہٕ گفٹ۔ أمِس دِنہٕ وٲلِس ٲسۍ وَنان، یہِ چھُے میانہِ طرفہٕ۔ مگر یہِ زکوٰۃ ییٚمِس ژٕ دِکھ، یہِ چھُے ژےٚ ضروٗری مٲلِک بناوُن۔ گۄڈٕ کٔمِس دِمو یہِ زکوٰۃ؟ فرمووُن، اگر رشتہٕ دارن منٛز کانٛہہ غریٖب آسہِ، کمن منٛز؟ لفظِ زکوٰۃ لایق، لفظِ زکوٰۃ، ییٚمِس نہٕ مال، پراپرٹی، تجارت آسہِ کینٛہہ، ییٚمِس نہٕ کماون وول آسہِ کینٛہہ، یُس یتیٖم تہٕ مۄنٛڈ خاتوٗن آسہِ، ییٚمِس نہٕ کانٛہہ سہارٕ آسہِ، اگر ژٕ أمِس یہِ مدد کرکھ، مگر آز چھے وۄنۍ ایجنسی نژان۔ آز چھے نہ، یِمن چھُنہٕ دیُن جٲیز کینٛہہ۔ یِمن چھِ اکھ ٹیٖم پکناوان، یُس یِمن سڑکن پٮ۪ٹھ چھُ تراوان، نِنہٕ خٲطرٕ تہِ تِمن، اننہٕ خٲطرٕ تہِ تِمن۔ نہ، نہ، اتہِ وتھی نہٕ زکوٰۃ نکھٕ، اتہِ وسی نہٕ زکوٰۃ نکھٕ۔ ژےٚ چھُے پانہٕ وٕچھُن۔ اگر نہٕ وۄنۍ نظرِ گژھی میانہِ بایا، تیٚلہِ تھاوُن تحریٖکِ صوت الاولیاء مدِ نظر۔ تیٚلہِ تھاوُن تحریٖکِ صوت الاولیاء مدِ نظر۔ اتھ چھِ 35 لچھ رۄپیہِ ؤریَس خرچہٕ یِوان یِمن غریٖبن پٮ۪ٹھ۔ کوتاہ؟ 35 لچھ۔ ییٚتہِ کوسٕکۍ تہِ چھِ کینٛہہ بچہِ تتہِ زیرِ تعلیٖم، گژھ تٔمِس ؤنۍ زِ، دٔپزٮ۪س، تتھ کوتاہ خرچہٕ چھُ، تِہُنٛد کھٮ۪ن، تِہُنٛد چٮ۪ن، تِہُنٛد رہن، تِہُنٛد سہن۔ پتہٕ ؤنۍ زِ تٔمِس سٕنٛدِس مٲلِس، دٔپزٮ۪س، 3000 بغٲر چھُ یا زانٛہہ ژےٚ أمِس پونٛسہٕ پیوٚمُت دیُن؟ یِم 3000 تہِ ہیٚیہِ ہانس نہٕ تحریٖک صوت الاولیاء کینٛہہ۔ دوٚپُن، امہِ موٗجوٗب تاکہِ أمِس روزِ یہِ دباو، نسا مےٚ ہسا کوٚر أمِس بچس ایڈمِشن۔ مےٚ کوٚر أمِس بچس کیٛاہ؟ ایڈمِشن۔ کَس ؤنۍ زٮ۪س، دَپٮ۪س، زانٛہہ چھُ یا میٲنۍ أمیٖرن ووٚنمُت، تۄہے چھُو کالہٕ تہِ بتہٕ کھٮ۪وان، صُبحس تہِ بتہٕ کھٮ۪وان، تۄہے چھُو مرکزٕے کِتابہٕ تہِ دِوان، تۄہے چھُو مرکزٕے بعض اوقات پلو تہِ دِوان۔ زانٛہہ چھُ یا مرکزن ووٚنمُت، ولا گوٚبرا، مٲلِس ہا ؤنۍ زِ رۄپیس 10,000 سوزٕنۍ ؤری گٔژھِتھ؟ نہ، نہ، ییٚلہِ موٚنگنَے تیٚلہِ موٚنگنَے زکوٰۃ، ییٚلہِ موٚنگنَے تیٚلہِ موٚنگنَے صدقے فطر، ییٚلہِ موٚنگنَے تیٚلہِ موٚنگنَے عطیات، ییٚلہِ موٚنگنَے تیٚلہِ موٚنگنَے عُشُر۔ کیٛازِ اَتہِ حض چھِ 300 بچہِ تِم، یِمو منٛز یتیٖم تہِ چھِ کینٛہہ، غریٖب تہِ چھِ کینٛہہ، یِمن نہٕ ایڈمِشن تہِ چھُکھ روٚٹمُت۔ واللہ بخدا، ہتا میانہِ بایا، اتھ حض چھِ واریاہ خرچہٕ، 35 لچھ رۄپیہِ چھے أتھۍ ادارس، آ میانہِ جوانا، ؤریس خرچہٕ۔ مگر یہِ کتہِ نیرِ؟ یہِ نیرِ امی تُہنٛزِ زکٲژ منٛز، یہِ نیرِ امی تُہنٛزِ صدقہٕ منٛز، امی تُہنٛزِ میانہِ جوانا عطیات منٛز۔ اوے چھُس بہٕ ؤری گٔژھِتھ تُہنٛدِس دربارس منٛز علم دٲرِتھ یِوان، پنٕنۍ یہِ دٔج دٲرِتھ یِوان، پننہِ خٲطرٕ نہٕ واللہ کینٛہہ۔ گژھ وٕچھ یِم ژےٚ پونٛسہٕ دِتمٕتۍ چھِتھ وٕنیُک تام، تِمن ہُنٛد ریکارڈ چھا مرکزس منٛز، تِمن ہُنٛد رسیٖد چھا مرکزس منٛز؟ نیرِ نہٕ کینٛہہ، بہٕ کرٕ نہٕ چانہِ مسجدِ منٛز امامت کینٛہہ۔ گژھ، گژھ کر چیک۔ مےٚ ورٲے تہِ کٔرۍ زِ چیک۔ میانہِ بایا، اوے چھُس بہٕ ٲخٕر جمعہ پٮ۪ٹھ تُہنٛدِس دربارس منٛز یِوان، تِمن مالدارن نِش یِوان۔ مگر ییٚلہِ ژٕ مال دِکھ، ییٚلہِ ژٕ مال دِکھ، اگر نہٕ ژٕ مال دِتُتھ، تیٚلہِ بنہِ یہِ مال وبالہِ جان۔ کیٛازِ اَسہِ چھُ تُہنٛدٮ۪ن چندن پٮ۪ٹھ نظر۔ وَأَطِیعُوا الرَّسُولَ، بیٚیہِ کٔرِو اطاعت کٔمۍ سٕنٛز؟ جناب محمد رسول اللہ سٕنٛز۔ لَعَلَّكُمْ تُرْحَمُونَ، تاکہِ تۄہہِ پٮ۪ٹھ کرِ رحم ذاتِ پاکہِ حضرتِ۔ ہے، رحمہٕ بغٲر کیٛاہ چھُ ضروٗرت؟ کٲنٛسہِ چھا بیٚیہِ کینٛہہ ضروٗرت رحمہٕ بغٲر؟ دٔپِو نہ، رحمٕے چھُ ضروٗرت۔ بیٚیہِ جایہِ کوٚر قرآنن بیان، "وَأَقِیمُوا الصَّلَاةَ وَآتُوا الزَّکَاةَ وَمَا تُقَدِّمُوا لِأَنفُسِکُم مِّنْ خَیْرٍ تَجِدُوهُ عِندَ اللَّهِ إِنَّ اللَّهَ بِمَا تَعْمَلُونَ بَصِیرٌ۔" رب دپان، "وَأَقِیمُوا الصَّلَاةَ"، نماز کٔرِو قٲیِم، "وَآتُوا الزَّکَاةَ"، بیٚیہِ دِیِو تُہۍ کیٛاہ؟ زکوٰۃ۔ "وَمَا تُقَدِّمُوا"، یہِ تُہۍ سوزان چھِو برونٛٹھ کُن۔ یہِ تُہۍ سوزان چھِو، جو تم اپنے لیے آگے بھیجتے ہو، یہِ تُہۍ سوٗزِو پننہِ خٲطرٕ کوکُن؟ برونٛٹھ کُن، برونٛٹھ کُن، برونٛٹھ کُن کیٛاہ چھُ؟ قیامت۔ برونٛہہ کُن کیٛاہ چھُ؟ رب چھُے دپان، یہِ ژٕ برونٛٹھ کُن پننہِ خٲطرٕ سوزکھ۔ "وَمَا تُقَدِّمُوا لِأَنفُسِکُم مِّنْ خَیْرٍ تَجِدُوهُ عِندَ اللَّهِ۔" ژٕ ہسا لبہن سُہ چیٖز از دربارِ ذاتِ پاکہِ حضرتِ۔ اگر ژےٚ اَکُے خٔزٕر کیٛازِ سوٗزُتھ نہٕ از رضایہِ ذاتِ پاکہِ حضرتِ؟ رب چھُے دپان، یہِ چون خٔزٕر تہِ آسہِ میٲنِس دربارس منٛز موٗجوٗد۔ یہِ آسہِ نہٕ ضایع، نہ یہِ آسہِ نہٕ اورٕ یورٕ۔ یہِ چھُ دربارِ ذاتِ پاکہِ حضرتِ اللہ۔ اے جوانا، اے مالدارا، اے زکوٰۃ دِنہٕ والیا، مُبارک ہا چھُے۔ چون مال ہا چھُ موٗجوٗد از راہِ ذاتِ پاکہِ حضرتِ۔ کٔڑِو پننِس مالس زکوٰۃ، ترٲیِو پننِس چندس اتھٕ۔ صدقے فطر چھُ دیُن تہٕ دِنُے۔ أسۍ کیٛازِ راوناوون یہِ ہُپٲرۍ یپٲرۍ؟ کرو صوت الاولیاءس حوالہٕ، کرو ادارس حوالہٕ۔ اتہِ پرن بچہِ، تُہنٛدۍ 10 بچہِ پرن، بچہِ 100 بنہِ حافظِ قرآن۔ ون میانہِ بایا، یہِ دپٮ۪س میانہِ ربا، بہٕ کتہِ کُنُے زوٚن جنتس؟ گۄڈٕ نِن یہِ مالدار، ییٚمۍ بہٕ حافظِ قرآن۔ یہِ مالدار، أمِس مالدارس نی پروردگار جنتس، مگر یہِ حافظِ قرآن ونٮ۪س، ربا، اگر نہٕ یہِ مالس کیٛاہ کڑِ ہا، بہٕ کتہِ پرٕ ہا؟ أسۍ ہے غریٖب ٲسۍ، أسۍ ہے مسکیٖن ٲسۍ، أسۍ ہے محتاج ٲسۍ، أسۍ ہے یتیٖم ٲسۍ، أسۍ ہے پتھر پیٚمٕتۍ ٲسۍ، أسۍ ہے لاچار ٲسۍ، أسۍ ہے بے کس ٲسۍ، أسۍ ہے بے سرو سامان ٲسۍ، مگر یہِ چھِ أمِس مالدار سٕنٛز محنت، ییٚمۍ بہٕ پرنوونس، ییٚمۍ پننِس مالس زکوٰۃ کٔڑ تہٕ مےٚ کوٚرنس حافظ قرآن بننہٕ خٲطرٕ تیار۔ إن الله بما تعملون بصير۔ دوٚپُن، رب ہا چھُ زانان۔ رب چھُ، ربس چھُ علم، بیٚیہِ چھُ رب وٕچھان یہِ ژٕ کران چھُکھ۔ ژٕ مال جمع چھُکھا تھاوان، کِنہٕ ژٕ مال چھُکھ خرچاوان از راہِ ذاتِ پاکہِ حضرتِ اللہ جل شانہ؟ بیٚیہِ جایہِ کوٚر پروردگار عالمیٖنن بیان، فرمووُن، خذ من أموالهم صدقة تطهرهم وتزكيهم بها وصل عليهم إن صلواتك سكن لهم والله سميع عليم۔ قرآن کریمن کوٚر بیان، اور ان کے اموال سے خیرات لو۔ اے میانہِ نبی، ژٕ رٹ یِمن مالدارن ہُنٛد مال۔ صوت الاولیاء، مےٚ تھٲیزیو عزت، تھٲیزیو وارٕ کارٕ۔ اللہ تعالیٰ کرِ تُہنٛدِ خانہٕ آباد۔ اتھ صوت الاولیاءس ترٲیِو پنُن صدقہٕ، پنُن عطیات، پنُن خیرات۔ برائے مہربٲنی، برائے مہربٲنی۔ مالس چھِ زکوٰۃ دِنۍ تہٕ دِنی۔ پنُن مال چھُ پاک کرُن تہٕ کرنُے۔ از کٔرۍزیو یہِ میون یہِ ونُن کٔرۍزیو نہٕ ضایع کینٛہہ، برائے مہربٲنی، برائے مہربٲنی۔ ہر کانٛہہ ترٛایہِ، چاہے ییٚتیُک چھا، اورُک چھا، لۄکُٹ چھا، بوٚڑ چھا، امیر چھا، غریٖب چھا، ہر کانٛہہ کرِ پارٹسپیٹ اتھ منٛز انشاءاللہ۔ ترٛاونٕچ کرِ کوٗشش، دٮ۪و اللہ تعالیٰ کرِ تُہنٛدِس نارس گُلزار، پروردگار کرِ تُہنٛدِس نارس گُلزار، ربِ کائنات کرِ تُہنٛدِس مالس برکت۔ اے میانہِ نبی علیہ السلام، ژٕ رٹ یِمن مالدارن ہُنٛد مال، ژٕ ژٕ رَٹھ یِمن مالدارن ہُنٛد۔ یہِ آو وننہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ لهم صدقة، وہ ان کو پاک و صاف کر لے گا۔ یُس ژٕ یِمن مال رٹکھ یا رسول اللہ، یہِ مال کرِ یِمن پاک۔ یہِ مال کرِ یِمن صاف۔ وتزکیہم، یہِ کرِ یِمن پاک۔ بہا وصل علیہم، تاکہ ژٕ کرکھ یِہنٛدِ باپتھ دعا۔ یا رسول اللہ صلی اللہ علیہ وسلم، تاکہ تُہۍ کٔرِو یِمن مالدارن کیٛاہ؟ دعا کٔرِو، تُہۍ کٔرِو یِمن مالدارن دعا۔ سکن لہم، یِمن میلہِ امہِ دعا کرنہٕ سۭتۍ دِلن سکوٗن۔ بہٕ کیٛاہ دِمو؟ اہن حظ، بہٕ کیٛاہ دِمو تۄہہِ؟ مےٚ ووٚنمو تۄہہِ مال دِیِو، بہٕ دِمہو تۄہہِ یورٕ صرف دعا۔ بہٕ کیٛاہ ہٮ۪کہٕ دِتھ؟ یی آو وننہٕ جناب محمد، اے محبوب علیہ السلام، ژٕ رَٹ یِمن مالدارن ہُنٛد مال، تاکہ یہِ مال گژھِ یِمن صاف، تاکہ یہِ مال گژھِ یِمن پاک، تاکہ اتھ مالس گژھِ یِمن برکت۔ بیٚیہِ کٔرِو یِہنٛدِ باپتھ تُہۍ دعا، امہِ دعا سۭتۍ میلہِ یِمن مالدارن دِلن کیٛاہ؟ سکوٗن میلہِ۔ واللہ سمیع علیم، بے شک چھُ خدا بہتر بوزن وول، زانن وول، ذاتِ پاکہِ حضرت اللہ جل شانہ۔ تو وقت کیو میانیو عزیزو، میانیو جوانو، میانیو بزرگو تہٕ دوستو، وۄنۍ دِیِو پننِس مالس زکوٰۃ، تاکہ أسۍ گژھو کامیاب دُنیاہس منٛز تہِ تہٕ ٲخرتس منٛز تہِ۔ مگر یِمو نہٕ اتھ مالس زکوٰۃ دِژ کینٛہہ، تِمن متعلق کوٚر پروردگار عالمینن بیان، فرمووُن، والذین یکنزون الذهب والفضة ولا ينفقونها في سبيل الله وبشرهم بعذاب أليم۔ اے محبوب علیہ السلام، یِمو پنُن مال جمع کٔرۍ کٔرۍ تھوو، یِمو سۄن جمع کٔرۍ کٔرۍ تھوو، یِمو چاندِ جمع کٔرۍ کٔرۍ تھٲے اور یِمو کوٚر نہٕ یہِ مال خرٕچ، از راے ذاتِ پاکہِ حضرت اللہ جل شانہ کہِ رب کائناتن فرمونکھ، سبیل اللہ فبشرہم، اے نبی تِمن دِیِو بشارت، اے محبوب تِمن ؤنِو، تِمن دِیِو خبر، کمہِ چیٖزٕچ؟ بعذاب الیم۔ دپکھ پروردگار چھُکھ فرماوان، اے نبی علیہ السلام، ژٕ ون یِمن، دپُکھ تۄہہِ ہا چھُو یہِ مال یُس تۄہہِ جمع کوٚروٕ، امہِ خٲطرٕ دِیِو تۄہہِ پروردگار دردناک عذاب، خطرناک عذاب، اور تۄہہِ ہا زالوٕ یِہوٚے مال کتھ منٛز؟ جہنمس۔ یُتُے یوت نہٕ کینٛہہ۔ وَيَوْمَ يُحْمَىٰ عَلَيْهَا فِي نَارِ جَهَنَّمَ فَتُكْوَىٰ بِهَا جِبَاهُهُمْ۔ دوٚپُن، یہِ سۄن آیہِ گرماونہٕ۔ کتھ منٛز؟ جہنم کِس نارس منٛز۔ یہِ سۄن آیہِ گرماونہٕ، یتھ سۄنس نہٕ کیٛاہ دِژٕتھ؟ تِمن بیٚنٮ۪ن ووٚن یِمن 10 10 لچھن سۄن، مگر زکوٰۃ دِژٕکھ نہٕ کینٛہہ۔ تِمن ماجن ووٚن یِمن 4 4 لچھن چھُ سۄن، مگر زکوٰۃ دِژٕکھ نہٕ۔ ؤری گٔژھِتھ اللہ، اللہ، آ پروردگار فرماوان، 10مہِ پارِ اندر 11مِس رکوعس منٛز دپان، رب ذوالجلال، دپان، ییٚلہِ یِہوٚے سۄن یی تاپناونہٕ، ییٚلہِ یِہوٚے سۄن یی گرم کرنہٕ، ییٚلہِ یِہوٚے سۄن یی میانہِ جوانا وضوٗل کرنہٕ، اللہ، بِهَا جِبَاهُهُمْ، دوٚپُن، یِہوٚے سۄن ہا یی ترٛاونہٕ یِمن پیشانٮ۪ن پٮ۪ٹھ۔ کمن پٮ۪ٹھ؟ گرم چیٖز ترٛاو پننِس بدنس پٮ۪ٹھ، گژھِ کیٛاہ؟ توٚت سیٖکھ لاگ پننِس اتھس، ہٮ۪ککھا لٲگِتھ؟ گژھِ کیٛاہ؟ دَزِ پھہن ژَلہِ نہٕ۔ ہے، اتھ ہسا وتھِ کارُن، اتھ جسمس وتھِ۔ اللہ اکبر، یہِ جسم ہسا پِگلہِ۔ اوے کوٚرُکھ بیان حضرت علی کرم اللہ تعالیٰ وجہہ ٲسۍ فرماوان، دوٚپُن، یِم تقویٰ وٲلۍ چھِنا، یِمن چھِ قناعت کران پسند، مال چھِنہٕ پسند کران، مالدٲری چھِنہٕ پسند کران۔ کیازِ تۄہہِ نہ ییٖوٕ نہٕ پتہٕ اتھ مالس ونٛدٕ زکوٰۃ کڑنس، تۄہہِ نہ ییٖوٕ نہٕ اتھ مالس پتہٕ زکوٰۃ کڑنس ونٛدٕ، کیازِ یہِ چھُ ٹوٹھ بنان یہِ مال۔ یہِ چھُ ٹوٹھ بنان یہِ مال۔ مہ بناو یہِ مال ٹوٹھ میانہِ بایا۔ یہِ مال، یہِ کر خرچ اللہ تعالیٰ سٕنٛزِ وتہِ منٛز۔ واے، رب چھُے دپان، اتھ مالس ہا کرے برکت بہٕ۔ یا چھُسے بہٕ ژےٚ دِوان۔ وۄنۍ چھُسے دپان، وۄنۍ دِتہٕ امہِ مالہٕ منٛز قرضِ حسنہ۔ مےٚ نہ چھُے نہٕ پانس ضروٗرت۔ رب دپان، مےٚ چھُنہٕ پانس۔ ربا تیٚلہِ؟ دوٚپُن، مےٚ چھُ یِمن یتیٖمن ضروٗرت۔ یِم یتیٖم ودان بتہٕ پھلہِ موٗجوٗب۔ یِم مسکیٖن ودان قمیٖض یزار موٗجوٗب، یِم پتھر پیٚمٕتۍ ودان، أسۍ تہِ انہو عیٖذ دۄہ ژوٚٹ، مگر ژوٚٹ اننہٕ خٲطرٕ چھنہٕ پونٛسہٕ۔ تِم تہِ چھِ ودان، تِم تہِ چھِ ودان۔ یہِ مال حض چھُ مےٚ تِمنٕے ضروٗرت۔ رب کران بیان، دپان، یوم یحمیٰ علیہا فی نار جہنم، ییٚلہِ سۄن یی گرٛٮ۪کناونہٕ کتھ منٛز؟ ییٚلہِ سۄن یی گرٛٮ۪کناونہٕ، گرم کرنہٕ نارِ جہنمس منٛز، ییٚلہِ گرم گژھِ، اَہَن مولا، دوٚپُن، اَمہِ پتہٕ یی ترٛاونہٕ أمِس مالدارس کتھ پٮ۪ٹھ؟ پیشانین پٮ۪ٹھ، ڈٮ۪کن پٮ۪ٹھ۔ اللہ یہِ دی کرٛٮ۪کھ، ربا، یہِ عذاب کیُتھ؟ یہِ دپٮ۪س واپس، انا مالک، بہٕ چھُسے چون مال، انا کنزک، بہٕ چھُسے چون خزانہٕ، یُس ژےٚ جمع کٔرۍ کٔرۍ تھوٚوُتھ، مگر میانہِ وتہِ منٛز کوٚرُتھ نہٕ ادا، میانہِ وتہِ منٛز دیُتُتھ نہٕ مالدارا۔ ترٛاو واللہ، تیجا چھے وٕنکٮ۪ن چٲنِس دربارس منٛز یِنہٕ خٲطرٕ، تیجا چھے وٕنکٮ۪ن چٲنِس دربارس منٛز یِوان۔ صفہٕ پتہٕ صفہٕ ترٛاو پنُن مال، اتھ ہا گژھِ برکت، مگر ژٕ تھاو یقیٖن، ژٕ تھاو یقیٖن، ژٕ تھاو یقیٖن۔ بیٚیہِ کیٛاہ فرمووُکھ؟ وجنوبہم، دوٚپُن، یُتُے یوت نہٕ کینٛہہ، پیشانین پٮ۪ٹھٕے یوت نہٕ کینٛہہ، کروٹوں پر، کروٹوں پر، یِمن پٮ۪ٹھ تہِ یی یہِ سۄن ترٛاونہٕ، مگر یہِ آسہِ نہٕ سۄنہٕ سٕنٛزِ شکلہِ منٛز، یہِ آسہِ نارچہِ شکلہِ منٛز۔ اور پیٹھوں پر، پیٹھوں پر، کتھ پٮ۪ٹھ؟ پٔتۍ کِنۍ۔ یہِ سۄن یی ترٛاونہٕ۔ ہے، گژھِ کیٛاہ أمِس؟ یَپٲرۍ دی کرٛٮ۪کہٕ، مگر تھوٚد یی نہٕ تُلنہٕ۔ یہِ عذاب آسی ژےٚ، میانہِ جوانا، ہوش و حواساتن منٛز۔ کیٛاہ آسی؟ نہ، ژٕ ما دپکھ تتہِ آسہِ نہٕ یہِ ہوش و حواساتن منٛز کینٛہہ؟ نہ، نہ، نہ۔ یُتھُے ژٕ قبرِ منٛز چھُکھ ترٛاونہٕ یِوان، روح چھُ واپس۔ یہِ چھُ کھڑا یِوان کرنہٕ۔ کیٛاہ یِمن چھا پتہ رب کرِ نہٕ أڑجہِ جمع کینٛہہ؟ یِم زالن وٲلۍ چھِ، یِمن چھا پتہ رب کرِ نہٕ أڑجہِ جمع کینٛہہ؟ یا با چھُ بول خیال، بابا بنوو، مےٚ با بنوومکھ ژٕ تیٚلہِ، ییٚلہِ نہٕ چٲنۍ أڑِج تہِ کُنہِ وجوٗدس ٲس۔ وۄنۍ ییٚلہِ ژٕ أڑجہِ چھُکھ، بہٕ چھُس سُہ قادرِ مطلق یُس چانہِ أڑجہِ جمع کٔرِتھ ژےٚ بیٚیہِ زندگی دی، بیٚیہِ کھڑا کری اور بیٚیہِ ہیٚیی حساب۔ ژےٚ ما چھے پتہ اتہِ چھُ ظٲہرا یِتھے پٲٹھۍ جنت؟ ژےٚ ما چھے پتہ اتہِ چھُ ظٲہرا یِتھے پٲٹھۍ، ول سا اے نیر سا کر جنتس؟ نہ، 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 نہ بایا، اتھ چھُ حساب، اتھ چھُ حساب۔ اور یہِ سۄن یی یِمن کمرس پٮ۪ٹھ ترٛاونہٕ۔ امہِ پتہٕ یی یِمن وننہٕ، ؤنِو سا، تۄہہِ کیٛازِ دیُتوٕ نہٕ اتھ مالس زکوٰۃ؟ داغا جائے گا، داغا جائے گا۔ یِمن یی امی سۭتۍ کیٛاہ دِنہٕ؟ چوب دِنہٕ۔ امی سۭتۍ یِن یِمن چوب دِنہٕ۔ اللہ، اللہ، اللہ۔ پتہٕ کیٛاہ فرمووُکھ؟ وظهورهم هذا ما كنزتم لأنفسكم بذنوب ذوقوا ما كنتم تكنزون۔ قرآن کریمن فرمو، یہ ہے جو تم نے جمع کیا تھا۔ یِہوٚے حض چھُ سُہ مال یُس تۄہہِ کیٛاہ تھوٚو جمع کٔرِتھ، اور آج اپنے جمع کیے ہوئے کا مزہ چکھو۔ ولا وٕچھِو از مزٕ تمہِ مالُک یُس تۄہہِ جمع کٔرۍ کٔرِتھ تھوٚوُ۔ ولا وٕچھ تمہِ مالُک مزٕ یُس ژےٚ مال پتھ کُن بچٲے بچٲے تھوٚوُتھ۔ از چھِ میٲنۍ جوان دپان، کورِ مول چھُس، یہِ چھُ وۄنۍ گۄڈٕ پٮ۪ٹھے، کورِ زٮ۪نہٕ پٮ۪ٹھے أمِس کورِ ہٕنٛدِ باپتھ مال کران۔ چھُنہ کران؟ گٔیے چھُ فِکسڈ اکاؤنٹ بناوان۔ چھُنہ بناوان؟ 10 ؤرین تام چھُنہٕ یہِ نہ کٔڑِتھٕے ہٮ۪کان، نہ چھُ یہِ کِہیٖنۍ کران۔ یہِ چھُ 10 ؤرین کیٛاہ؟ بنٛد۔ وَن سا، 10 ؤرین یِم لچھ سَمن، تِمن لچھن چھَنہ زکوٰۃ؟ جمع کٔمۍ کوٚر؟ مٲلۍ۔ کٕہٕنٛدِ باپتھ؟ اتھ چھَنہ زکوٰۃ؟ ہے، کورِ چھُ خاندر، یہِ چھِ پیٖنتہِ پیٖنتہِ جمع کران مال، یہِ چھُ سمان رۄپیس 5 لچھن۔ ؤری چھُ گژھان، یہِ چھِ اتھ مالس حساب کران، یہِ کوتاہ چھُ؟ 5 لچھ۔ کیٛاہ سا دٔلیٖل؟ یہِ گوٚو کورِ پونٛڈ ہن، یہِ تھٲومس أنِتھ۔ مےٚ دوٚپ، پگاہ لگٮ۪س خاندرس۔ یہِ گٔے دُرٕ ہنا، یہِ لگٮ۪س پگاہ ضروٗرت، یہِ ما خاندرس منٛز پتہٕ کتہِ، یتھ چھُ کالہٕ پگاہ درٛۄجر، یتھ ما چھُ پتہ۔ اتھ چھُ خاندر کران کران گژھان 4 ؤری۔ خاندر صحیح کران کران چھِ گژھان 4 ؤری۔ کورِ چھُ جمع تھوٚومُت سٹاک کٔرِتھ۔ مےٚ دوٚپمَس، میٛٲنۍ بیٚنہِ، یوٗتاہ ژےٚ سٹاک جمع کوٚرُتھ، اَتھ سٹاکَس چھِ وۄنۍ کیٛاہ دِنۍ؟ اَتھ چھِ کیٛاہ دِنۍ؟ ژےٚ ما چھے پتہ؟ وَلو ہو۔